بوند ہیں جان و دل و صبح روئے اس، بوند ہیں جان و دل و صبح روئے اس، بوند ہیں لالت تا جبینس، بہٕ وٕچھِ ہا شوٗبوُن روئے مبارک۔ معنبر موئے گے سوئے مبارک۔ مگر یِتھِس عظیم المرتبت پیغمبر، سٲری پٔرِو صلی اللہ علیہ وسلم۔ رب کیٛاہ چھُس وَنان؟ فبما رحمة من الله لنت لهم۔ یہِ حض چھے میٲنۍ رحمت، یہِ حض چھُے میون احسان، یہِ حض چھُے میون کرم۔ مےٚ بنوومکھ نرم مزاج، مےٚ بنوومکھ نرم خو، مےٚ بنوومکھ نرم دِلہِ مبارک تھاون وول، نرم گفتار مبارک تھاون وول، نرم رفتار مبارک تھاون وول، مےٚ بنوونکھ نرم مزاج یا رسول اللہ صلی اللہ علیہ۔ کُس چھُس ونان؟ احسان کٔمۍ سُنٛد چھُس؟ یہِ حض چھُے میون احسان، یہِ حض چھے میٲنۍ رحمت، مےٚ بنوومکھ نرم خو یا رسول اللہ صلی اللہ علیہ وسلم۔ ولو كنت فظا غليظ القلب لانفضوا من حولك۔ اگر تُنٛد خو آسٮ۪کھ، اگر تُنٛد مزاج آسٮ۪کھ، اگر تیز آسٮ۪کھ، تیٚلہِ کرِہن نہٕ یِم پروانہٕ گتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم یِم أنٛدۍ أنٛدۍ چھِ پھیران، یِم أنٛدۍ أنٛدۍ چٲنِس اتھ جسمِ مبارکس، ذاتِ مبارکس پنُن پان حصار بنٲیِتھ چھِ پنُن پان پہرٕ در پیش کران، دیوار بناوان، دپان، یپٲرۍ گوٚژھ نہٕ دشمن حملہٕ کرُن، یپٲرۍ گوٚژھ نہٕ دشمن حملہٕ کرُن، یپٲرۍ گوٚژھ نہٕ دشمن حملہٕ کرُن۔ یِم چھِ پنُن پان لاگان داوس، یِم چھِ پننِس پانس واتناوان تکلیف، مگر چھِنہٕ گزن یِوان واتناونہٕ، چھِنہٕ تکلیف دِوان واتناونہٕ محمد رسول اللہ صلی اللہ علیہ۔ طلحہ بن عبید اللہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ طلحہ بن عبید اللہ کُس گوٚو؟ ییٚلہِ تیٖر ٲس یِوان اُحد کِس موقعس پٮ۪ٹھ، اللہ اکبر، اللہ اکبر، ییٚلہِ سٲری ترٛٲوِتھ گٔے، کٔژ تام نفر روٗدۍ أنٛدۍ أنٛدۍ حصار بنٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن اندر اوس طلحہ بن عبید اللہ تہِ رضی اللہ تعالیٰ۔ اورٕ ٲس تیٖر یِوان تہٕ یورٕ اوس پنُن اتھٕ داران طلحہ بن عبید اللہ۔ تیٖژ آیہِ تیٖر، یہِ اتھٕ گوٚو چھلنہِ، یہِ اتھٕ پیوٚو پتھر۔ حضرت طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہس کرٛٮ۪کھ ژٔجِس نِرد واے۔ ییٚلہِ دگ ٲس تکلیف کوٚرُن، دوٚپُن، واے، اتھ پیوم پتھر۔ فرموس، اے طلحہ، اگر ژےٚ بسم اللہ پریاتھ، چارے اوس نہٕ فرشتن، تِم یِن پننِس صورتس اندر تہٕ شکل ہاوِنی پنٕنۍ أزکہِ دۄہ۔ کتھ چھےٚ فکرِ تران؟ یِمو کوٚر پنٕنۍ اتھٕ تہِ زخمی، پنُن جسم تہِ زخمی، پنُن پان تہِ فدا، پنُن زُو تہِ فدا، پنٕنۍ رۄپیہِ تہِ فدا، پنُن مال تہِ فدا، پنُن عیال تہِ فدا۔ مگر رۄب چھُس دپان، "ولو كنت فظا غليظ القلب لانفضوا من حولك"۔ اگر تُنٛد مزاج آسہٕ ہکھ، تیٚلہِ یِم پروانہٕ گتھ کرِہن نہٕ، یِم پروانہٕ تیٚلہِ گتھ کرِہن نہٕ، یِم أنٛدۍ أنٛدۍ روزِہن نہٕ۔ وۄنۍ اگر یِمن أتھۍ اُحد کِس موقعس پٮ۪ٹھ تھوڑا گٔے پننہِ جایہِ اجتہٲدی معاملہ، یِمن گوٚو اجتہاد، دوٚپُکھ، ہے، اسہِ زیوٗن، اسہِ اوس ڈایریکشن، مُسلمانن گژھِ نہٕ کانٛہہ حملہٕ کرنہٕ یُن، تُہۍ روٗزِو ییٚتھس پہرٕ در یتھ گاٹھی پٮ۪ٹھ۔ لہذا مُسلمانن دِژ رۄبن ابتداہس اندرٕے فتح۔ وۄنۍ کتھ چھُ اسہِ بِہُنُے؟ یِم ؤتھۍ بۄن مالِ غنیمت جمع کر۔ حالانکہ یِمن اوس وننہٕ آمُت، ڈٔلۍ زیو نہٕ اتھ جایہِ کینٛہہ۔ کیازِ؟ اگر تُہۍ سون ماز وٕچھِو، جانور تہِ نوچن، مگر تمہِ پتہٕ تہِ پنٕنۍ جایہِ مقام ترٲوزیو نہٕ۔ یِمو دوٚپ، اسہِ زیوٗن، وۄنۍ کتھ چھِ اسہِ اتھ جایہِ بِہُنُے؟ صرف روٗدۍ 10 مُسلمان، یِمو زن أتھس سٹیبلٹی ہٲو، یِم اتھنس روٗدۍ مستحکم۔ نتیجہٕ درٛاو کہِ یِم جنگٕکۍ مٲہِر ٲسۍ، یِمن منٛز خالد بن ولید تہِ اوس اوٚتتھ تام کُفرس سۭتی۔ تٔمۍ زون موقعہٕ غنیمت، تٔمۍ دوٚپ، أسۍ یِمو اچانک، یِم لٔگۍ مالِ غنیمت جمع کرنہِ، أسۍ مچاوو کھلبلۍ، مُسلمانن واتناوو نقصان۔ اور نقصان پیوٚو تیوٗت تُلُن، 70 صحابہ گٔے شہید رضوان اللہ تعالیٰ علیہم۔ یِم حجس تہٕ عمرہ چھِ گژھان، تِم چھِ وٕچھان تتہِ۔ سُہ چھُ دیوار تتھ گنڈنہٕ آمُت، قبر وبرٕ چھنہٕ ننہِ کینٛہہ، نہ چھُ تعمیٖر وغیرہ۔ البتہ نشان خٲطرٕ یِہوٚے چھِ سۄ جاے، ییٚتھٮ۪ن 70 صحابہ آیہِ شہیٖد کرنہٕ، دندانہِ مبارک گٔے شہیٖد محمد رسول اللہ صلی اللہ علیہ وسلمس، تہٕ سرِ مبارک تہِ گوٚو زخمی پیغمبر برحق صلی اللہ علیہ وسلمس۔ تہٕ صحیح احادیثن منٛز چھُ آمُت، رسول اللہ صلی اللہ علیہ وسلم گٔے یِتھۍ جذبٲتۍ، یِمو ووٚن، "كيف يفلح قوم شجوا نبيهم وكسروا رباعيته وهو يدعوهم إلى الله"۔ سُہ قوم کِتھ گژھِ کامیاب؟ سٮ۪ٹھاہ ہٮ۪س تھٲیزیو تُہۍ، کتھ گژھِ فکرِ ترٕنۍ۔ دوٚپُکھ، سُہ قوم کِتھ گژھِ کامیاب، ییٚمۍ پننِس پیغمبر صلی اللہ علیہ وسلم سُنٛد سرِ مبارک کوٚر زخمی تہٕ دندانہِ مبارک کٔرۍ شہیٖد۔ ابتدٲئی کلمات تھٲیزیو یاد۔ خطا، وهو يدعوهم إلى الله۔ یِمن کٲفرن تہٕ مشرکن نِش چھُ اسہِ یِہوٚے خطا، أسۍ چھِ یِمن ناد دِوان، أسۍ چھِ یِمن دعوت دِوان۔ کٔمِس کُن؟ حضرت اللہ۔ یعنی أسۍ چھِ یِمن توحید باوان۔ توحید باونس پٮ۪ٹھٕے آو زخمی کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہیٚچھِو اکہِ طرفہٕ۔ یِم چھِ وُنہِ یی کڑان پننہِ زبٲنۍ مبارکہٕ تہٕ رۄبن سوٗز جبریل علیہ الصلوۃ۔ بڑٕ ہٮ۪س تھٲیزیو تُہۍ میٲنۍ گوٚبرۍ۔ فرمووُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمو کیٛاہ ووٚن؟ "كيف يفلح قوم"، یہِ قوم کیُتھ گژھِ؟ رۄب کیٛاہ چھُ وَنان؟ "ليس لك من الأمر شيء أو يتوب عليهم أو يعذبهم فإنهم ظالمون"۔ یہِ نہ حض شوٗبہِ وَنُن تُہنٛدِ زُبٲنۍ مُبارک۔ یہِ نہ حض شوٗبہِ وَنُن۔ بیٛاکھ ترجمہٕ چھُ تھوڑا کھوژنٕے کرنس۔ تۄہہِ چھُنہٕ اَتھ معاملس اندر اختیار، تۄہہِ چھُنہٕ یہِ اختیار پروردگارن کوٚرمُت عطا۔ یِمو تُہۍ زخمی کٔرِو یِمن مُسلمانو، مُسلمان یِم زخمی کرناے، شہیٖد کرناے 70 مُسلمان، یِمو مُسلمانن نۄقصان واتنو، مُسلمانن انتہٲیی زیادٕ دُکھ تہٕ تکلیف واتنو۔ تۄہہِ چھُنہٕ یہِ اختیار، یِم زخمی کرن وٲلۍ، یِم شہیٖد مُسلمانن کرن وٲلۍ، یِمن توبہٕ قبوٗل کرِ پروردگار کِنہٕ یِمن عذاب دی پروردگار۔ اگر نہٕ امہِ پتہٕ تہِ کتھ ترِ فکرِ، تیٚلہِ کر ترِ کتھ فکرِ؟ زخمی کُس کوٚرُکھ؟ محمد رسول اللہ۔ شہیٖد کۭتیاہ کٔرِکھ؟ 70۔ زبٲنۍ مُبارکہٕ کیٛاہ درٛاو؟ یہِ قوم کیُتھ گژھِ کامیاب؟ رۄب چھُس دپان، یہِ چھُنہٕ تُہنٛدِس اختیارس اندر۔ یِمو میون محبوب کوٚر زخمی صلی اللہ علیہ وسلم، یِمو میٲنۍ خاص بندٕ کٔرۍ شہیٖد، یِمن پروردگار توبہٕ قبوٗل کرِ، یِمن عذاب کرِ، یہِ چھُ سورُے در دستِ پاکِ حضرت اللہ۔ رۄب چھُ ونان، فإنهم ظالمون، یِم بنے ظٲلِم، یِمو کوٚر زخمی محمد رسول اللہ صلی اللہ علیہ وسلم، مگر یِہُنٛد توبہٕ قبوٗل کرُن میٲنِس اختیارس اندر، یِمن عذاب دیُن میٲنِس اختیارس اندر۔ تۄہہِ یہِ زبٲنۍ نبوت کوٚروٕ، یہِ چھُنہٕ تُہنٛدِ خٲطرٕ زیبا تہٕ شایع۔ کتھ چھا فکرِ تران؟ عزیزو، شفیقو، یارو، یِمو 70 منٛز شرکت کٔر شہیٖد کرنس منٛز، تِمن منٛز اوس اکھ یہِ تہِ خالد بن۔ تہٕ ییٚمۍ زبٲنۍ نبوتن یہِ ووٚن، اَمی زبٲنۍ نبوتن دیُت أمۍ سٕے شخصس پتہٕ لقب سیف من سیوف اللہ، رۄب سٕنٛزو تلوارو منٛز اکھ۔ توحید چھا فکرِ تران؟ یہِ کٔمِس؟ یہِ ترِ دانہس فکرِ، یہِ ترِ بیٖنہس فکرِ، یہِ ترِ چالاک انسانس کتھ فکرِ، ذہین انسانس کتھ فکرِ۔ رسول اللہ صلی اللہ علیہ وسلمس تہِ گوٚو سٮ۪ٹھاہ مُشکل۔ یِمو کیٛازِ ترٛٲو یہِ گاٹھی؟ یِمن ہے مےٚ ونیٛاو، تُہۍ ؤسۍزیو نہٕ امہِ گاٹھی پٮ۪ٹھ بۄن کینٛہہ۔ یِمو کیٛازِ کٔر میٲنِس حُکمس کمزوری؟ یِمو کیٛازِ مون نہٕ؟ رسول اللہ صلی اللہ علیہ وسلم گٔیا یِمن ہنا ناراض۔ کیٛاہ گٔیا یِکھ؟ ناراض۔ پیغمبر صلی اللہ علیہ وسلم کریاو ابتداہس اندر یِمن سۭتۍ ہنا پنُن پان بیزار۔ تہٕ رۄبن فرمووُس، یا رسول اللہ صلی اللہ علیہ وسلم، فاعف عنهم واستغفر لهم وشاورهم في الأمر فإذا عزمت فتوكل على الله۔ گوٚو یِمن اجتہٲدی طور معاملہ، مگر بہٕ رۄب چھُس یہِ ونان، فاعف عنهم، کرُکھ حض درگُزر یا رسول اللہ صلی اللہ علیہ وسلم، واستغفر لهم، یِہنٛدِ خٲطرٕ منٛگ معٲفی۔ یِہنٛدِ خٲطرٕ کیٛاہ منٛگکھ؟ استغفار لفظ آو۔ فاعف عنهم واستغفر لهم۔ استغفار کتھ چھِ ونان؟ استغفار گوٚو طلب المغفرة بالدعاء۔ طلب المغفرة، یِہنٛدِ خٲطرٕ منٛگِو مغفرت دعا کرنہٕ سۭتۍ۔ یِمو کٔر اجتہٲدی طور معاملہٕ کھڑا، یِمن گٔے اتھ سلسلس اندر حُکم ماننس اندر کمزوری، مگر رۄب چھُے دپان، فاعف عنهم واستغفر لهم۔ معاف کرُکھ حض، معٲفی منٛگ حض یِہنٛدِ خٲطرٕ رۄب سٕنٛدِ دربار۔ وشاورهم في الأمر، ژٕ لڑاوُکھ مہٕ پننہِ دربار، یِم کرُکھ پننِس مشورس اندر شٲمِل، یِم کرُکھ پننِس شوٗرہس منٛز شٲمِل، یِم کرُکھ پننِس مشورس منٛز شٲمِل۔ وشاورهم في الأمر فإذا عزمت فتوكل على الله۔ مشورٕ ٲسِو کران، مگر امہِ پتہٕ ٲسۍزیو مشورٕ کرنہٕ پتہٕ تہِ پنٕنۍ معاملات پُشراوان ذاتِ ذوالجلال حضرت اللہ۔ مشورٕ کوٚر مٲلۍ پتھرو، ماجہِ پتھرو، مشورٕ کوٚر حلقہٕ والیو، مقٲمی جمعیت والیو، تحصیل جمعیتن، ضلع جمعیتن، مرکزی جمعیتن، ہمسایو، یارو، دوستو، مشورس منٛز خیر، مگر مشورٕ کرنہٕ پتہٕ تہِ ٲسۍزیو پنُن معاملہٕ سپرد کران پروردگارس۔ کیٛازِ رب العالمینٕے چھُ چانہِ تہٕ میانہِ نایہِ تار دِنہٕ وول۔ معاملات حل کرن وول چھُ بس ذاتِ پاکِ حضرت اللہ۔ چٲنۍ تہٕ میٲنۍ نظر چھِ محدوٗد، چون تہٕ میون سونٛچ چھُ محدوٗد، چون تہٕ میون گُفتار چھُ محدوٗد، چون تہٕ میون رفتار چھُ محدوٗد، چون تہٕ میون طاقت چھُ محدوٗد۔ اصل طاقت چھُ تھاوان پانے ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔